ٹاٹھیو بچو، السلام علیکم۔ أسۍ پَرو آز ٲٹھمہِ جمٲژ ہُنٛد سبق، ریڈ کراس سوسایٹی۔ دَپان یَتھ وۄزلِس نِشانَس یُس تُہۍ پٮ۪ٹھ کَنۍ چھِو وٕچھان، اَتھ چھِ وَنان ریڈ کراس۔ یہِ چھُ اَکہِ مقبوٗل تہٕ مشہوٗر رضاکار تنظیٖم پَنُن پرٛزناوَن نِشان مُقرر کوٚرمُت۔ اَتھ تنظیٖم چھُ ناو ریڈ کراس سوسایٹی۔ رضاکار کیٛاہ گوٚو؟ تِم نفر یِم کُنہِ معاوضہٕ بغٲر آسَن، پونٛسہٕ رَٹنہٕ بغٲر، کینٛہہ معاوضہٕ بغٲر آسَن کانٛہہ کٲم کران۔ ہٮ۪نری ڈونانٹ اوس سوئٹزرلینڈُک اکھ تٲجِر۔ تٲجِر گوٚو تجارت کرن وول۔ 1859 عیسوی منٛز ووت سُہ اِٹلی۔ اَمہِ ؤری اوس اِٹلی تہٕ آسٹریاہَس درمیان زبردست جنگ چلان۔ سولفرنیو ناو چہِ أکِس جایہِ ٲسۍ دۄنوَیَن مُلکَن ہٕنٛدۍ فوجی اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ اَتہِ ٲسۍ لاشَن اَمبَر گٔمٕتۍ، ڈیر گٔمٕتۍ۔ 16 گٲنٛٹَن دوران ٲسۍ اَلہٕ پَلہٕ 40,000 سِپاہ چھۄکہٕ لد گوٚو زخمی گٔمٕتۍ تہٕ مارٕ گٔمٕتۍ۔ لاشَن اوس نہٕ کانٛہہ تُلان، چھۄکہٕ لدَن اوس نہٕ کانٛہہ سَنان۔ پرٛٮ۪تھ طرفہٕ آسہٕ چھۄکہٕ لدَن ہٕنٛز کرٛٮ۪کہٕ تہٕ چِکہٕ کَنَن گژھان۔ دَپان یُس ہسا یہِ ہٮ۪نری ڈونانٹ اوس، یہِ ہسا گوٚو یہِ حال وٕچھِتھ سٮ۪ٹھاہ مایوٗس۔ تہٕ یُس ہسا أمۍ یہِ حال وٕچھ، یِم لوٗکھ ٲسۍ کرٛٮ۪کہٕ کرٛٮ۪کھ کران، یہِ گوٚو پریشان حال۔ تٔمۍ کٔرۍ کینٛہہ لوٗکھ یِتھۍ تِتھۍ چھۄکہٕ لدَن راحت واتناونہٕ خٲطرٕ، سہوٗلیت واتناونہٕ خٲطرٕ آماد۔ چھۄکہٕ لدَن مدد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپس سوئٹزرلینڈ۔ جنگہٕ سۭتۍ سپدیمٕژ تبٲہی تہٕ چھۄکہٕ لدَن ہٕنٛز اَرسر گٔے نہٕ تَس زانٛہہ تہِ مٔشِتھ۔ تٔمۍ لیٚچھ اکھ کِتاب، اَتھ منٛز لیوٗکھ تٔمۍ اَمہِ تبٲہی ہُنٛد حال تہٕ لوٗکَن کٔرٕن اپیل زِ جنگَن دوران یِم تہِ سِپاہ چھۄکہٕ لد آسَن گژھان، تِمَن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ واریاہو لوٗکو کٔر یہِ کِتاب پسنٛد تہٕ 1863 عیسوی منٛز آیہِ اکھ باضٲبطہٕ رضاکار تنظیٖم بناونہٕ، یَتھ ریڈ کراس سوسایٹی ناو تھاونہٕ آو۔ اَمِچ کٲم ٲس جنگَن منٛز سپدن واجیٚنۍ تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وُجار گٔمتٮ۪ن لوٗکَن ہٕنٛز نَوِ سَرٕ بحٲلی، بجٲیی تہٕ پراپرجٲیی خٲطرٕ اِنتظام کرُن۔ آز چھِ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ، عالم گوٚو دُنیا، سٲرسٕے دُنیاہَس منٛز چھِ یہِ تنظیٖم کٲم کران۔ اَمیُک دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ دَپان ریڈ کراس تنظیٖمہِ ہٕنٛدۍ چھِ کینٛہہ خاص اصوٗل، مِثالے اِنسٲنی قدرَن رٲچھ کرٕنۍ، عالمی سطحس پٮ۪ٹھ تمام لوٗکَن منٛز بٲے بنٛدُت پٲدٕ کرُن، اِنسان سٕنٛدِس زُوَس تہٕ صحتَس بچاو تہٕ عزت کرُن، اِنسانَن ہٕنٛدۍ دۄکھ کم کرٕنۍ، یا مذہب کِس، زٲژ ہٕنٛدِس یا سیاستہٕ کِس ناوَس پٮ۪ٹھ نہٕ بین ورتاوُن، بین گوٚو الگ الگ نہٕ کانٛہہ زانُن، سٲری ہِوی زانٕنۍ، پرٛٮ۪تھ اَنمان غٲر جانبدٲری ورتاوٕنۍ۔ تہٕ تَوَے چھِ یہِ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھِنہٕ وۄنۍ روٗزمٕژ یوٚتُے تام محدوٗد کینٛہہ۔ یِژٕے کٲم چھَنہٕ وۄنۍ یِمَن چھۄکہٕ لَدَن دود دوا کرنَس منٛز۔ دَپان وۄنۍ ہسا چھِ یہِ تنظیٖم محتاجَن، غریٖبَن تہٕ جِسمَس منٛز کانٛہہ نۄقُص آسَن والٮ۪ن تہِ مدد کران۔ دَپان بُنلٮ۪ن، سہلابَن، نارٕ وارداتَن، طوٗفانَن تہٕ باقی مُصیٖبتَن منٛز تہِ ہسا چھِ یہِ لوٗکَن ہٕنٛزِ خٲطرٕ بجٲیی خٲطرٕ پرٛٮ۪تھ طرفہٕ تہٕ پاپرجٲیی خٲطرٕ تیار روزان تہٕ تِمَن مدد واتناوان۔ دَپان ہِندُستانَس منٛز ہسا آیہِ ریڈ کراس سوسایٹی 1920 عیسوی منٛز وجوٗدَس۔ وجوٗدَس گوٚو بَنے کر ییٚتہِ ہِندُستانَس منٛز ریڈ کراس سوسایٹی؟ 1920 عیسوی منٛز۔ دَپان سٲرسٕے مُلکَس منٛز چھِ اَمِکۍ 640 شاخ کٲم کران۔ دَپان سٲنِس رِیاستَس منٛز ہسا، سون رِیاست گوٚو جموں و کشمیٖر، ییٚتہِ ہسا آیہِ اَمِچ شاخ 1947 عیسوی منٛز قٲیِم کرنہٕ۔ اَمیُک صدر دفتر ہسا چھُ ریڈ کراس روڈ، سرینگرٕ۔ اَمیُک صدر چھُ رِیاستُک گورنر تہٕ نٲیِب صدر چھُ وزیٖر اعلیٰ آسان۔ ستھ سرکٲرۍ افسر تہٕ ستھ معتبر غٲر سرکٲرۍ نفر چھِ اَمِکۍ ممبر آسان۔ تہٕ دَپان یُس ہسا یہِ 1942 عیسوی منٛز کوٚر أمۍ تنظیٖم جنگہٕ سۭتۍ تباہ گٔمتٮ۪ن لوٗکَن مدد۔ ژارِ شریٖف کِس نارٕ وٲرۍداتَس منٛز جوٲہِر ٹنلہِ پٮ۪ٹھ آیہِ پسہٕ ؤسِتھ، یا بُنیُل آو والٹینگ، قٲضی گُنٛڈَس منٛز آو شیٖنہٕ طوٗفان، یا بُنیُل آو 2005 منٛز، تَتھ منٛز ہسا کوٚرُکھ یِمو لوٗکَن ہٕنٛز بجٲیی تہٕ پاپرجٲیی خٲطرٕ کٲم۔ تہٕ دَپان اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ ہسا چھِ یہِ وٕنکٮ۪ن عالمہِ تہٕ مُقٲمی سطحس پٮ۪ٹھ واریاہ، مُقٲمی گوٚو ییٚتہِ نزدیٖک نزدیٖک، عالمی سطح گوٚو دُنیاہَس منٛز ہسا چھُ پرٛٮ۪تھ طرفہٕ وٕنکٮ۪نَس یِم تنظیٖم پھوٚل گٔنٛڈِتھ کٲم کران۔ ہِلالہِ احمر تنظیٖم چھِ 1882 عیٖسوی پٮ۪ٹھ کٲم کَران۔ بٕلَڈ بٮ۪نٛک تہِ چھِ قٲیِم کَرنہٕ آمٕتۍ۔ اِنسانَس پَزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اَکار بَکار یُن، اِنسٲنیت تہٕ اِنسٲنیتَس قدٕر کَرٕنۍ، دوٚیمَن ہٕنٛدۍ دۄکھ دود ژینُن تہٕ بٲے بنٛدتِس پوچھر دیُن، بٲے بنٛدُت پانہٕ ؤنۍ پٲدٕ کَرُن، بٲے بنٛدُت پانہٕ ؤنۍ تھاوُن۔ بَچو، صُبحَس کَرو أسۍ اَمِکۍ سوال جواب۔